اگر حضرت علیَس متعلق کینٛہہ زبان درٲزی کرکھ، سُہ چھُے نہٕ سُنیَن برداشت کینٛہہ۔ اگر ییٚتہِ زبان درٲزی کرکھ، یہِ چھُنہٕ سُنیَن برداشت کینٛہہ۔ کِنہٕ گژھِ برداشت؟ یہِ چھِ اصوٗل، چھُنہٕ یہِ کینٛہہ۔ اگر یہِ اصوٗل چھُ، تیٚلہِ چھُ ابو جہل بوٚڑ بار دُشمن نبی علیہ الصلوۃ والسلام سُنٛد، اور بوٚڑ جہنمی چھُ، لعنتی یُس أسۍ چھِ مانان سٲری، چھا مانان کِنہٕ کِہیٖنۍ نہٕ؟ مگر نیٚچوٗ چھُ حضرت عکرمہ رضی اللہ تعالیٰ صحابی۔ حضرت عکرمہ بوٚڑ صحابی چھُ، نبی علیہ السلام سُنٛد دیوان تہٕ مستان چھُ۔ یِہنٛدِ مٲلۍ سٕنٛز وجہ سۭتۍ ہٮ۪کو نہٕ أمۍ سُنٛد حرمت پامال کٔرِتھ کینٛہہ۔ ما ہٮ۪کو کٔرِتھ حض؟ کینٛہہ ہٮ۪کو نہٕ کٔرِتھ۔ حضرت جعفر چھُ رضی اللہ تعالیٰ عنہ صحابی رسول، مول چھُ بے ایمان، حضرت جعفر سُنٛد حرمت ہٮ۪کو نہٕ پامال کٔرِتھ کینٛہہ۔ یہِ چھُنہٕ اصوٗلٕے حض۔ مول چھا غلط، نیٚچوٗ چھا غلط؟ مٲلۍ سٕنٛدِ وجہ سۭتۍ ہٮ۪کو نہٕ نیٚچوِس طعنہٕ دِتھ کینٛہہ، اور نیٚچوِ سٕنٛدِ وجہ سۭتۍ ہٮ۪کو نہٕ مٲلِس طعنہٕ دِتھ کینٛہہ۔ اگر تُہۍ ناراض گٔژھِو نہٕ کینٛہہ، حضرت حسین سٕنٛز شہادت چھِ بیان کرٕنۍ۔ کیٛاہ چھِ کرٕنۍ؟ تُہۍ ؤنۍتو مےٚ، حضرت معاویہ کیٛازِ اَنہون اَتھ درمیان؟ حق چھا؟ نہ، کینٛہہ چھُنہٕ حق۔ حضرت حسین رضی اللہ تعالیٰ عنہس برونٛٹھ چھِ شہید انتقال کران حضرت معاویہ رضی اللہ تعالیٰ عنہ، یعنی شہادت برونٛٹھ چھِ تِمن انتقال سپدان۔ وۄنۍ اگر حضرت حسین رضی اللہ تعالیٰ عنہ شہید سپدے، تہٕ حضرت معاویہ کیٛازِ اَنُن درمیانس منٛز؟ یہِ چھا حق کِنہٕ یہِ چھُ ظُلم؟ یہِ چھُنہ ناحق تِہُنٛد تذکرٕ یِوان کرنہٕ؟ یہِ چھُنہٕ انصاف کینٛہہ، یہِ چھُ ظُلم حضرت معاویہ رضی اللہ تعالیٰ عنہ سۭتۍ۔ سراسر بوٚڑ بار ظُلم چھُ۔ جوان تھاین یاد، حضرت معاویہ سُنٛد تذکرٕ چھُنہٕ اتھ درمیان کرُن کینٛہہ، اتھ منٛز چھُنہٕ تِہُنٛد کٕہٕنۍ دخل۔ ییٚلہِ تِمن امہِ برونٛٹھ انتقال سپدیو اور حضرت حسین رضی اللہ تعالیٰ عنہ چھُ امہِ پتہٕ شہید سپدان، وۄنۍ کیٛاہ دخل چھُ حضرت معاویہ سُنٛد؟ اور کانٛہہ بدنصیب کیٛازِ کرِ بُرٲیی سان تذکرٕ حضرت معاویہ سُنٛد؟ أسۍ چھِنہٕ اجازت دِوان کینٛہہ۔ وۄنۍ دٔپِو تُہۍ، نہ حض، تِہُنٛدُے نیٚچوٗ اوس نا، ییٚمہِ یہِ حٲدثہٕ نیوٗ پیش کٔرِتھ، ییٚمۍ ظُلم کوٚر حضرت حسین رضی اللہ تعالیٰ عنہ سۭتۍ۔ أسۍ چھِ دَپان کہِ اگر نیٚچوۍ کوٚر کانٛہہ ظُلم، نیٚچوِس ٲس کانٛہہ غلطی، نیٚچوِس ٲس کانٛہہ خباثت، تٔمِس منٛز ٲسۍ کینٛہہ فاسقانہ تہٕ فاجرانہ اعمال، کیٛاہ نیٚچوۍ سٕنٛدِ سبب نِوا مٲلۍ سُنٛد حرمت پامال کٔرِتھ أسۍ؟ یہِ ہٮ۪کو نہٕ کٔرِتھ کینٛہہ۔ کانٛہہ سٲتھی کرِ سوال، نہ حض، أسۍ حض چھِ حضرت معاویہ سٕنٛز مخالفت امہِ موٗجوٗب کران کہِ سُہ اوس والد محترم یزیدس، اس لیے چھِ أسۍ مخالفت کران۔ جواب سانہِ طرفہٕ چھُ جواب تِمن، اگر نیٚچوِس کانٛہہ خٲمی، مٲلۍ سُنٛد حرمت کیٛازِ کرو پامال؟ کِنہٕ حق چھُ؟ نہ، کانٛہہ چھُنہٕ حق۔ نیٚچوٗ کیُتھ آسہِ، کیٛاہ آسہِ، تٔمِس کِژھ داغدار زندگی آسہِ، مٲلۍ سُنٛد حرمت ہیٚکہِ نہٕ کانٛہہ پامال کٔرِتھ کینٛہہ۔ اگر یہِ اصوٗل چھُ، اگر کانٛہہ اِنسان یہِ اصوٗل مُقرر نی کٔرِتھ، تیٚلہِ دَپو أسۍ کہِ یہِ گژھِ نہٕ خٲلی حضرت معاویَس پٮ۪ٹھ یوت یہِ اصوٗل فِٹ، تیٚلہِ گژھِ ہر شخصَس پٮ۪ٹھ یہِ اصوٗل فِٹ، گژھِ ہا کِنہٕ کِہیٖنۍ نہٕ حض؟ حضرت علی رضی اللہ تعالیٰ عنہ چھُ نبی علیہ الصلوۃ والسلام سُنٛد اہلِ بیتو منٛز اور خلیفہ چہارم چھُ، جنتی صحابی چھُ، تھدِ مقامُک، تھدِ مرتبُک صحابی چھُ، مگر تِہُنٛد یُس والد صٲب اوس ابو طالب، أسۍ چھِ سٲری سمجھان سُہ چھُ جہنمی کِنہٕ جنتی چھُ؟ یہِ کلمہٕ ما پوٚرُن؟ ما پوٚرُن کلمہٕ؟ نبی علیہ السلام فرمو، اگرچہِ ہلکا جہنمُک عذاب آسٮ۪س، مگر چھُ جہنمی۔ حضرت علی رضی اللہ تعالیٰ عنہ چھُ تھدِ مرتبُک صحابی، مول چھُ جہنمی، مول اوس نہٕ ایمان وول کینٛہہ۔ البتہ کانٛہہ انسان کریا پننہِ زبانہِ ناپاک حضرت علی سٕنٛز زندگی وٕچھالہِ؟ ہے، مول نہ حض اوسُس صحیح کینٛہہ۔ ہیٚکیٛاہ کانٛہہ انسان؟ اگر اتہِ تہِ زبان درٲزی کرِ، أسۍ ونو تتہِ تہِ چھُ بے ایمان، اور ہوٚتہِ اگر زبان درٲزی کرِ، أسۍ ونو تتہِ تہِ چھُ بے ایمان حض۔ جوانو، یاد تھٲیِو تُہۍ حض، اگر کانٛہہ انسان تۄہہِ پننِس جالس منٛز پھسایہِ، دٔپِس، اگر یہِ اصوٗل چھُ، تیٚلہِ وَن ییٚتہِ، اگر ییٚتہِ زبان درٲزی کرکھ، تیٚلہِ تہِ لگاو بے ایمٲنی ہُنٛد فتوا أسۍ، تیٚلہِ تہِ ترٛاوو نہٕ أسۍ ژٕ یَلہٕ، نہ ہٮ۪ککھ ہوٚتہِ زبان درٲزی کٔرِتھ۔ اگر حضرت علیَس متعلق کینٛہہ زبان درٲزی کرکھ، سُہ چھُے نہٕ سُنیَن برداشت کینٛہہ۔ اگر ییٚتہِ زبان درٲزی کرکھ، یہِ چھُنہٕ سُنیَن برداشت کینٛہہ۔ کِنہٕ گژھِ برداشت؟ یہِ چھِ اصوٗل، چھُنہٕ یہِ کینٛہہ۔ اگر یہِ اصوٗل چھُ، تیٚلہِ چھُ ابو جہل بوٚڑ بار دُشمن نبی علیہ الصلوۃ والسلام سُنٛد، اور بوٚڑ جہنمی چھُ، لعنتی یُس أسۍ چھِ مانان سٲری، چھا مانان کِنہٕ کِہیٖنۍ نہٕ؟ مگر نیٚچوٗ چھُ حضرت عکرمہ رضی اللہ تعالیٰ عنہ صحابی۔ حضرت عکرمہ بوٚڑ صحابی چھُ، نبی علیہ السلام سُنٛد دیوان تہٕ مستان چھُ، یِہنٛدِ مٲلۍ سٕنٛز وجہ سۭتۍ ہٮ۪کو نہٕ أمۍ سُنٛد حرمت پامال کٔرِتھ کینٛہہ۔ ما ہٮ۪کو کٔرِتھ حض؟ کینٛہہ ہٮ۪کو نہٕ کٔرِتھ۔ حضرت جعفر چھُ رضی اللہ تعالیٰ عنہ صحابی رسول، مول چھُ بے ایمان، حضرت جعفر سُنٛد حرمت ہٮ۪کو نہٕ پامال کٔرِتھ کینٛہہ۔ یہِ چھُنہٕ اصوٗلٕے حض۔ مول چھا غلط، نیٚچوٗ چھا غلط؟ مٲلۍ سٕنٛدِ وجہ سۭتۍ ہٮ۪کو نہٕ نیٚچوِس طعنہٕ دِتھ کینٛہہ، اور نیٚچوِ سٕنٛدِ وجہ سۭتۍ ہٮ۪کو نہٕ مٲلِس طعنہٕ دِتھ کینٛہہ۔ حضرت معاویہ چھِ پنٕنۍ فضیلت، اوے کریے مےٚ عرض، بہٕ چھُس گِلہٕ کران سُنی نوجوانن، اور واریاہ زیادٕ شکایت چھِ مےٚ۔ کہِ أسۍ چھِ غٲرن ہٕنٛدٮ۪ن چیٖزن منٛز آمٕتۍ۔ اگر أسۍ حضرت معاویہ سٕنٛز یاد چھِ، بس جنگِ جمل تہٕ کیٛاہ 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 چھُ اَسہِ یاد تھوٚمُت۔ حضرت علی یَس سۭتۍ یۄس تِمن انبن گٔے، تھوڑا بہت سُہ اختلاف گوٚو، سُہ اختلاف چھُ سُنیَن یاد۔ مےٚ ؤنۍ تن کانٛہہ سُنی نوجوان، اَمہِ ورٲے چھا بیٚیہِ کانٛہہ چیٖز یاد اَسہِ؟ چھا کِنہٕ کِہیٖنۍ نہٕ؟ کٲنٛسہِ چھُنہٕ یاد حض۔ حضرت معاویہ رضی اللہ عنہ متعلق تھٲیِو تُہۍ یاد یہِ۔ اور بہٕ وَنہٕ کینٛہہ اصوٗلی چیٖز، پَتہٕ کٔرِو تُہۍ مُطالعہ، پَنُن علم کٔرِو وسیع تُہۍ، پَنُن علم بَنٲیِو مضبوٗط۔ حضرت معاویہ رضی اللہ تعالیٰ عنہ چھُ 40 ؤرِین خلافت سنبھالان۔ کٔژَن ؤرِین؟ اگر بہٕ کھوٗلِتھ وَنہٕ، 20 ؤرِین چھِ خلافتہٕ کِس دورَس منٛز تِم گورنری کران اور 20 ؤرِین چھِ حُکمرٲنی کران۔ کٔژ ؤری گٔے؟ 40 ؤری گٔے۔ اور خٲلی یُس اختلافٕکۍ یِم سال ٲسۍ، اختلاف یِم ؤری ٲسۍ، تِم چھِ 4.5 پٮ۪ٹھ 5 ؤرِین تام یِم اختلافٕکۍ ؤری۔ کٔژ ؤری چھِ؟ یُس اختلاف گوٚو، یُس پانہٕ ؤنۍ سۄ ناراضگی وغیرہ روٗز، سۄ روٗز کٔژَن ؤرِین؟ 5 ؤرِین یا 4.5 ؤرِین۔ اَتہِ کٔژ ؤری بچے؟ اگر مُسلمان سُنیَس یاد چھُ، مےٚ چھُنہٕ باقیَس کٲنٛسے خطاب کران، مےٚ چھُ سُنی مُسلمانن خطاب۔ اگر مُسلمانس بس یِتی 4.5 ؤری یاد چھِ، 35 ؤری مٔشراوُن، یہِ کوٗتاہ بوٚڑ ظُلُم چھُ؟ ظُلُم چھا کِنہٕ اِنصاف چھُ؟ نہ، تُہۍ دِیِو مےٚ جواب حض۔ ظُلُم چھُنہٕ حض؟ کیٛاہ حضرت معاویہ اگر رضی اللہ تعالیٰ عنہ 40 ؤری گُزاران چھِ، تِمن 35 ؤرین ہٕنٛدۍ کارنامہٕ کوٚت گٔے؟ تِمن 35 ؤرین ہٕنٛز اسلامٕچ خدمت کوٚت گٔے؟ سُہ کیٛازِ مٔشرایہِ مُسلمان؟ تِم 35 ؤری کیٛازِ مٔشرایہِ؟ تِم 35 ؤری کیٛازِ مٔشرایہِ مُسلمانس؟ تُہۍ دیٖتو مےٚ جواب، أسۍ مُسلمان چھا علمی اعتبار کمزور گٔمٕتۍ کِنہٕ برونٛٹھ پٔکۍ حض؟ اور بیٚیہِ چھِ مُسلمان نوجوان دَپان، ہے نہ حض، علم چھُنہ، اَتھ دِ جواب۔ أسۍ چھِکھ دَپان، کیٛاہ 4.5 یوت، 4.5 ؤری چھا یاد تھاوٕنۍ کِنہٕ 40 ؤری چھِ وۄنۍ یاد تھاوٕنۍ حض؟ کیٛاہ نبی علیہ الصلوۃ والسلام سُنٛد دور چھُنہ یاد کینٛہہ، ییٚمِس نبی سٕنٛدِس دورس منٛز پانہٕ حضرت معاویہس ترٛےٚ دُعا چھِ دِوان نبی پاک علیہ الصلوۃ والسلام؟ عبدالرحمن بن عوف فرماوان، سٲنۍ حضرتو کوٚرُس دُعا، اللہم اجعلہ ہادیا و مہدیا واہد بہ، پروردگار یہِ بناوُن ہادی تہِ، ہدایت یافتہ تہِ بناوُن، ہدایت کرن ذریعہ عام تہِ۔ کُس دِوان دُعا؟ نبی علیہ الصلوۃ والسلام چھُ حضرت معاویہس قلم دِوان۔ بہٕ وَنہٕ پننہِ خطابت کے انداز۔ فرماوان چھُس، معاویہ، قرآن گژھِ مےٚ پٮ۪ٹھ نٲزِل، لیکھ ژٕ۔ کُس لیکھِ؟ اگر جہنمی آسہِ، نعوذ باللہ من ذالک، اگر نبی سُنٛد باغی آسہِ، اگر ملتُک دشمن آسہِ، اگر اُمتُک دشمن آسہِ، نبی تہِ بنایہِ نہ کاتبِ وحی دشمن اسلامس حض۔ نہ سُنیت، تُہۍ دِیِو مےٚ جواب۔ دشمنس بنایہِ نہ کاتبِ وحی؟ یہِ چھُ خۄداے سُنٛد پیغام لیکھُن، یہِ چھُ خۄداے سٕنٛز وحی لیکھٕنۍ۔ یہِ چھُ عظیٖم منصب حضرت نبی علیہ الصلوۃ والسلام کٕمن عطا کران؟ حضرت معاویہ رضی اللہ تعالیٰ عنہ۔ تُہۍ ؤنِو، دشمنس دِینا کِنہٕ دوستس دِیِن؟ ایمان وٲلِس دِینا کِنہٕ بے ایمانس دِیِن؟ کٔمِس دِیِن حض؟ یہِ واقعہ کیٛازِ گوٚو یاد؟ بس روٗز سانٮ۪ن مُسلمان نوجوانن حدیث عمار یاد۔ بخاری ہُنٛد حدیث عمار روٗز سارنٕے نوجوانن یاد۔ کیٛاہ اُمِ حرام سٕنٛز سۄ بخاری ہٕنٛز روایت گٔیا مٔشِتھ؟ ییٚمہِ ساتہٕ حضرت اُمِ حرام فرماوان، یہِ ٲس حضرت اوس بن صامت رضی اللہ تعالیٰ عنہ سٕنٛز گرواجِنۍ اُمِ حرام۔ یِم فرمان، بہٕ اوسُس در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ فرمو نبی پاک علیہ الصلوۃ والسلام، یُس گۄڈنِچ اسلامی بحری جنگ کرِ، فرموکھ، لقد اوجب الجنۃ، یقیناً بلا شک و شبہ جنت تِمن پٮ۪ٹھ واجب۔ کم فرماوان؟ لقد اوجب الجنۃ۔ مفتی صٲب چھُ بِہِتھ، تِمن چھُ معلوم، ییٚلہِ لقدُک یہِ چھُ تاکید در تاکید پٲدٕ کران، لام تہِ چھُ تاکید خٲطرٕ اور قد تہِ چھُ تاکید خٲطرٕ۔ سون حبیب فرماوان، بغیر کُنہِ شک و شبہ، بغیر کُنہِ پریشٲنی، یقیناً گوٚو میانیو اُمتیو تِمن افرادن پٮ۪ٹھ جنت واجب۔ یہِ کٔمۍ دِژ بشارت؟ حضرت رسول پاک علیہ الصلوۃ۔ بخاری منٛز چھِ روایت، یہِ روایت روٗز نہٕ یاد کینٛہہ۔ اُمِ حرام فرمان، ییٚمہِ ساتہٕ یہِ فضیلت بیان کٔر نبی پاک علیہ الصلوۃ والسلامو، مےٚ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، اگر حض مےٚ تہِ یہِ مقام میلہِ ہے، اگر مےٚ تہِ شرکت میلہِ ہے، میانہِ خٲطرٕ کٔرۍتو دُعا۔ فرموس، اُمِ حرام، انت فیہم، ژٕ تہِ گٔیکھ تِموٕے منٛز۔ ژٕ محروم نہٕ، ژٕ تہِ تِموٕے منٛز۔ اُمِ حرام فرمان رضی اللہ تعالیٰ عنہا، یہِ بحری گۄڈنیُک جنگ لوٚڑ حضرت معاویہ رضی اللہ تعالیٰ عنہ۔ بخاری سۭتۍ حضرت معاویہ سُنٛد جنتی آسُن ثابت۔ مسلمانن کیٛاہ تھوٚو یاد؟ کم خرافات تھٲے یاد؟ کیٛاہ تاریخس مقابل أنِوا، نبی سٕنٛدِس حدیثس مقابل کٔرِوا تتھ تاریخی کتھ پیش حض؟ سۄ تاریخ روٚنٛد ہن یۄس نبی سٕنٛدِس حدیثس مقابل کرِ حض۔ تِم اخبار روزوکھ أسۍ کھورن تلہٕ، یُس قرآنِ پاکس مخالفت یۄس تاریخ کرِ حض۔ سۄ تاریخ چھنہٕ اَسہِ قابلِ قبول کینٛہہ، سۄ تاریخ چھنہٕ اَسہِ پسند کینٛہہ، یۄس تاریخ مخالفت کرِ نبی سٕنٛدِس حدیثس، یۄس تاریخ مخالفت کرِ نبی خۄداے سٕنٛدِس کلامس سۭتۍ حض۔ سۄ تاریخ چھنہٕ پسند۔ اور نوجوان چھِ تاریخی اقوال پیش کران، یہِ تاریخ لگاو گٹر لاینہِ منٛز، یہِ تاریخ چھنہٕ اَسہِ ضرورت کینٛہہ یۄس نبی سٕنٛدِس حدیثس مخالفت کرِ۔ اَسہِ چھُ اعتماد نبی سٕنٛدٮ۪ن اقوالن پٮ۪ٹھ، اَسہِ چھُ اعتماد نبی سٕنٛدِس قرآنس پٮ۪ٹھ حض۔ باقٕے تھٲیِو سورُے ییٚتی پننہِ جایہِ تُہۍ۔ أسۍ چھِنہٕ سُہ ماننہٕ خٲطرٕ تیار یۄس تاریخی کتھ نبی سٕنٛدِس حدیثس ٹکرایہِ۔ تُہۍ ؤنِو، حدیث مانوا کِنہٕ تاریخ مٲنِو حض؟ گواہی دِیِو مےٚ حض۔ یۄس تاریخٕچ کتھ قرآنس سۭتۍ ٹکرایہِ، تاریخ مٲنوا کِنہٕ قرآنٕچ آیت مٲنِو حض؟ کٔمۍ مٲنِو حض؟ مےٚ اوس أتی اکھ نوجوان فون کران، بہٕ اوسُس گاڑِ منٛز پکان، أکۍ سوپورٕکۍ سۭتۍ کوٚر مےٚ فون، دوٚپُن، یِم حض دَپان ازواج مطہرات چھِنہٕ اہلِ بیتن منٛز شٲمِل کینٛہہ۔ کوٚر تٔمۍ، مےٚ دوٚپُس، ہے، گۄڈٕ وَن ژٕ مےٚ، سُنی چھُکھا کِنہٕ بدل کانٛہہ چھُکھ؟ دوٚپُن، ہا، سُنی چھُکھ۔ مےٚ دوٚپُس، قرآن چھُکھا مانان؟ اس لیے کہِ تِم چھِی نہٕ یہِ قرآن مانان۔ أتھۍ اصوٗلِ کافی منٛز چھُ لیکھِتھ، جلد نمبر 2، صفحہ نمبر 300 تہٕ کیٛاہ تام چھُ أتھۍ اصوٗلِ کافی منٛز لیکھِتھ، تِم چھِ 2000 من گھڑت چیٖز پیش کران، یُس قرآن از اُمتِ مسلمہ منٛز موجود چھُ۔ یہِ چھُ سورُے نقلی قرآن، اصلی قرآن چھُنہٕ کینٛہہ۔ اور بیٚیہِ جایہِ چھُ حکومت اسلامیہ أکۍ بدنصیٖبن کِتاب لیٚچھمٕژ، تٔتھۍ منٛز چھُ لیکھِتھ، یُس یہِ قرآن چھُ، موجودہ قرآن، یہِ چھُ خۄداے سٕنٛدیو ولی سٕنٛدیو دُشمنو جمع کوٚرمُت، نعوذ باللہ من ذالک۔ اور جامع القرآن کُس اوس؟ حضرت عثمان غنی۔ تٔمِس کیٛاہ وَنان؟ یہِ چھُ دُشمنِ خۄدا تہٕ دُشمنِ ولی حض۔ دوستی تھٲیوا تُہۍ حض؟ بیٚیہِ گژھِ سون نوجوان مٲلۍ حض، اَوَے کَرے مےٚ عرض، بیکھ تہٕ بُنیاد وٕچھِو حض۔ عقایدن کُن ترٛٲیِو نظر۔ اگر کُنہِ تہِ کُنہِ ملتس سۭتۍ وابستہٕ چھُو یا کُنہِ ملتس سۭتۍ کُن گوٚو دِل، گۄڈٕ وٕچھِو تَمہِ ملتٕکۍ عقٲیِد، تَمہِ جماعتٕکۍ عقٲیِد، تَمہِ جماعتٕکۍ نظریات۔ اَدٕ وٕچھِو پَتہٕ أنٛدرٕ کیٛاہ چھُ حض۔ یِم ٹایٹل وغیرہ ترٛٲیِو تُہۍ، یہِ فیس بُک تہٕ انٹرنیٹ ترٛٲیِو تُہۍ سورُے حض۔ أنٛدرٕ وٕچھِو أنٛدری اصوٗلی چیٖز کیٛاہ چھِ، أنٛدرِم چیٖز کیٛاہ چھِ، أنٛدرٕ چھا خباثت کِنہٕ أنٛدرٕ چھُ نورانیت؟ غلط چھا حض کِنہٕ صحیح چھُ؟ بہٕ ما چھُس تیُتھ کانٛہہ کتھا کران کہِ دپو نہ حض مولوی صٲب، ژٕ حض چھُکھ ظُلم کران کٲنٛسہِ۔ أسۍ حض چھِ پنٕنۍ یِمن چیٖز ونان حض۔